فرہاد۔ بوٗزِو پروگرام صوٗفی صدا۔ سامعیٖن، صوٗفی تہٕ ریشی ویژارن پٮ۪ٹھ مبنی پروگرام صوٗفی صدا چھُ سانہِ تمہِ میراثٕچ ترجمٲنی کران، یُس سانٮ۪ن تابناک تہذیٖبی قدرن ہُنٛد عکاس چھُ۔ کٔشیٖرِ چھِ أسۍ سٲری پِرٕ وٲر ونان، تہٕ ییٚمہِ سرزمینہِ چھِ ہتہٕ وادن ریشن تہٕ صوٗفی بُزرگن زایُن دیُتمُت، یِمو اسہِ انسٲنیتٕکۍ تہٕ مساواتٕکۍ درس دِتۍ۔ یِہے صوٗفی فکر بنے سٲنۍ پرزنتھ۔ امہِ فکرِ ہٕنٛدۍ انہار چھِ سانہِ دۄہ دِشچہِ زندگی منٛز پرٛٮ۪تھ طرفہٕ درینٹھۍ گژھان۔ یہِ فکر چھِ اسہِ بیٚنِرِ نِش آزاد کران تہٕ مساوات تہٕ امنُک پٲغام دِوان۔ أتھۍ منور صوٗفی رٮ۪وایژ چھُ یتھ پروگرامس منٛز دل دِنہٕ یِوان تہٕ صوٗفی کلامہٕ سۭتۍ تہِ چھِ أسۍ سرشار سپدان۔ کٲشِر چھِ نُندٕ ریٚش تہٕ لل دٮ۪دِ ہٕنٛز زبان۔ بچہٕ ہیٚچھنٲوِکھ کٲشُر بولُن تہٕ سمجھُن۔ کٲشِر چھِ سٮ۪ٹھاہ میٖٹھ زبان۔ اتھ بٔرِو لول۔ یِم زوٗنہِ گِنٛدن ہالہِ، زمانن چھِ کران تاہ۔ اختابہٕ تپن وٲلۍ تِم تپرِش نہٕ کُنی بُتھ۔ ییٚلہِ أسۍ پننٮ۪ن صوٗفی شٲعرن ہٕنٛز باوتھ چھِ کران، اسہِ چھُ گۄڈٕنیتھٕے یہِ تصوُر یِوان زِ أسۍ چھِنہٕ صرف شٲعرس، بلکہِ سۭتۍ سۭتۍ أکِس تٔمِس پایہِ بٔڑِس مردٕ درویش سٕنٛز کتھ کران، ییٚمۍ پنٕنۍ درُٛس وٲنٛس آزمٲیشو تہٕ مرحلو مٔنٛزۍ درٛٹہٕ کٔڑِتھ کیٖمیا چھِ آسان بنٲومٕژ۔ یِمنٕے صاحبِ صفت شٲعرن منٛز چھُ احمد صٲبِ بٹوٲرۍ اکھ خاص پاے تھاوان۔ یِہنٛدۍ روحٲنی کمالات از تہِ کۭتِہن بنوکہِ زبان تہٕ یِہنٛدۍ پَیہِ باوتھ کرن وٲلۍ نغمہٕ از تہِ لولہٕ والٮ۪ن منہٕ کٮ۪ن شانت سمندرن منٛز تلوتم پٲدٕ چھِ کران۔ دپان، بٹوٲرۍ محلس منٛز اوس اکھ شخصا روزان، ییٚمِس جمال مستان ٲسۍ ونان۔ یہِ اوس مساہ گُزارٕ کرن وول نفرا، مگر اوس یِہوے درویش لاینہِ منٛز۔ أمِس کوٚر خۄداوندِ کریٖمن اکھ فرزند عطا، یس احمد آو ناو تھاونہٕ۔ دۄہ اکھ بنیو یہِ احمد صٲب اوس لۄکچارٕ کِنٕے دۄہن گِنٛدن باجن سۭتۍ لٔٹھکِچ لٔٹھِس گِنٛدان زِ اپٲرۍ پوٚک تمہِ وقتُک اکھ مردِ قلندر، یس غفار صٲبِ تیٖرٲتھۍ ناو اوس۔ یِمن اوس خاص چیلہٕ ہٲکھ علاقُک شاہ صٲب سۭتۍ۔ کینٛہہ چھِ دپان، یہِ ہسا اوس ہٲکھ علاقس أنٛدرٕے روزان کھلہٕ مٔتۍ۔ ییٚلہِ صاحبِ ہوش پیٖر صٲب شُرٮ۪ن نزدیٖک ووت، تٔمۍ کٔر اکھ سٔنۍ تہٕ مہربان نظرا احمد صٲبس کُن تہٕ پننِس چیلس ووٚنُکھ أمِس لڑکس آلو کڑنہٕ خٲطرٕ۔ شاہ صٲبن ووٚن احمد صٲبس، "گوٚبرا، بب ہسا چھُے ژھانڈان۔" احمد صٲبن مۄکلوو پنُن داو تہٕ سپُد غفار صٲبِ تیٖرٲتِس برونٛہہ کنہِ حٲضِر۔ غفار صٲبن دوٚپُس، "ون سا بچا بٲتہٕ ہن۔" احمد صٲبن دوٚپُس، "مےٚ نہ حض چھُنہٕ تگان۔" قلندرن کٔر بیٚیہِ نظرا تہٕ احمد صٲبن ہیوٚت معجزٲتی طور بٲتھ وَنُن، ییٚمیُک اکھ مصرٕ یِتھ کٔنۍ چھُ، "شیٚیہِ لَیہِ یی نا غفار۔" أتھۍ سۭتۍ ہیٚتۍ احمد صٲبن جامہٕ ژٹٕنۍ۔ مٲلِس ماجہِ لوٚگُس پتہ تہٕ تِمو کٔر وَتھ ژٹے تہٕ گٔے غفار صٲبس فریاد۔ تِمو ووٚنُکھ زِ مہ کٔرِوس کینٛہہ، أمِس گٔیہِ اصلٕچ جٲدۍ ہانکل۔ وۄنۍ درٛاو احمد صٲب دیوانہٕ وار تہٕ ہیوٚتُن وَنُن تہٕ صحراوُن پھیرُن۔ جلٲلی کیفیت گٔیہِ پٲدٕ تہٕ کُنہِ روٗدُس نہٕ قرار۔ کھُلہٕ ہوہَس تہٕ وَن گٔلٮ۪ن منٛز گٔیہِ اکھ زوردار آواز نُمایاں۔ نالہٕ چھکھ تراوان کوکلی، نالہٕ چھکھ تراوان کوکلی، بوٗلۍ چٲنۍ جوگیو بنگٲلی، بوٗلۍ چٲنۍ جوگیو بنگٲلی، چھکھ پکان جنگلی جنگلی، چھکھ پکان جنگلی جنگلی، بوٗلۍ چٲنۍ جوگیو بنگٲلی، بوٗلۍ چٲنۍ جوگیو بنگٲلی، بوٗلۍ چٲنۍ جوگیو بنگٲلی۔ نالہٕ چھکھ تراوان کوکلی، نالہٕ چھکھ تراوان کوکلی۔ پانس نِش چھُے پنُن استان، پانس نِش چھُے پنُن استان۔ اتہِ چھِ کعبہٕ تَے کُفرستان، اتہِ چھِ کعبہٕ تَے کُفرستان۔ أتۍ چھِ اجل تَے تجلی، أتۍ چھِ اجل تَے تجلی۔ بوٗلۍ چٲنۍ جوگیو بنگٲلی، بوٗلۍ چٲنۍ جوگیو بنگٲلی۔ نالہٕ چھکھ تراوان کوکلی، نالہٕ چھکھ تراوان کوکلی۔ أمۍ شاہن کٔرنم صبر ہانکل۔ أمۍ شاہن کٔرنم صبر ہانکل۔ نارس ماران آبہٕ کرتل، نارس ماران آبہٕ کرتل۔ ہر دم یِم ترنگل مےٚ ننگٲلی، ہر دم یِم ترنگل مےٚ ننگٲلی۔ بوٗلۍ چٲنۍ جوگیو بنگٲلی، بوٗلۍ چٲنۍ جوگیو بنگٲلی۔ نالہٕ چھکھ تراوان کوکلی، نالہٕ چھکھ تراوان کوکلی۔ ٲخرس وٲتۍ احمد صٲب ہٲک علاقس منٛز۔ اتہِ کوٚرُکھ رنگِل علاقہٕ پٮ۪ٹھٕ کنہِ بابہٕ دریا دیٖن صٲبنہِ گۄپھِ منٛز قرار۔ واریاہس کالس کٔرٕکھ اتہِ محنت، عبادت تہٕ ریاضت۔ لوٗکن بڑیو یِہُنٛد سخ اشتیاق، تِکیازِ یِم درٛایہِ نہٕ گۄپھِ منٛز نٮ۪برٕے تہٕ یہِ کتھ پھٔہلییہِ شہرٕ گام۔ یِمن ایامن منٛز ٲسۍ سرینگرٕ پٮ۪ٹھٕ 13 کلومیٹر تہٕ صورِ پٮ۪ٹھٕ 2 کلومیٹر دوٗر بانڈٕ محلس منٛز تمبوٗرۍ روزان۔ یِم ٲسۍ گٮ۪وان تہٕ سارنگ، رباب وغٲرٕ سامان وایان۔ امہِ خاندانُک اکھ ہاوُن باوُن لایق نفر اوس خٲرٕ صٲب، یۄس خۄش آواز ٲس تہٕ اتھ سۭتۍ سۭتۍ اوس ہوشہٕ وول تہٕ صاحبِ نظر شخص۔ خٲرٕ صٲب درٛاو اکہِ دۄہ پنٕنۍ ڈہرِ بٲج ہٮ۪تھ تہٕ ہیوٚتُن گۄپھِ نیٚبرٕ کنہِ سازن تہٕ آوازن میُل کرُن۔ أمۍ گیٚے تمہِ عقیٖدٕ تہٕ حُبہٕ سان بٲتھ زِ احمد صٲبس آو گۄپھِ منٛز جیرٕ تہٕ درٛاو نٮ۪بر۔ گۄپھِ منٛزٕ نیٖرِتھ ہیوٚت احمد صٲبن منڈلِس منٛز پانہٕ گٮ۪وُن۔ گٮ۪ونٕچ مجلس اند وٲتِتھ کوٚر خٲرٕ صٲبن احمد صٲبس عرض زِ تِم یِہن یِہُنٛد گرٕ دعوتس پٮ۪ٹھ۔ احمد صٲبن کٔر دعوت قبوٗل تہٕ درٛاو تمبوٗرٮ۪ن سۭتۍ بانڈٕ محل کُن، ییٚتہِ صُبحن تہٕ شامن تِمن برونٛہہ کنہِ محفلِ سماع لگان روٗز۔ احمد صٲبس باسیو یہِ گام تہٕ بیٚیہِ اتیُک ماحول پانس گوٚو۔ امہِ علاقہٕ کٮ۪ن لُکن تہِ گنے تِہنٛز کل۔ تِم روٗدۍ ہلنہٕ ڈلنہٕ وِزِ تہٕ مُختٔلِف حاجتن نسبت تِمنٕے نِش یِوان۔ اکھ أکۍ سٕنٛز وابستگی نظرِ تل تھٲوِتھ سپُد احمد صٲبُن نکاح خٲرٕ صٲبنہِ کورِ سۭتۍ تہٕ احمد صٲب بنیو امی گامُک بسکیٖن۔ مگر پننہِ زٮ۪نہٕ گامٕچ نسبت برقرار تھاونہٕ خٲطرٕ بنیو احمد بٹوٲرۍ۔ احمد بٹوٲرۍ، ییٚمۍ سُنٛد کلامہٕ عاشقن ارگہِ اشُد چھُ۔ عالمی تس چھُ روشن تہٕ لولو، عالمی تس چھُ روشن تہٕ لولو۔ نازنیٖن گِنٛدان پوشن تہٕ لولو، نازنیٖن گِنٛدان پوشن تہٕ لولو۔ عالمی تس چھُ روشن تہٕ لولو، عالمی تس چھُ روشن تہٕ لولو۔ طوطہٕ چھُم پنجرس منٛز بولان، طوطہٕ چھُم پنجرس منٛز بولان۔ ہاری بارِ کھۄتہٕ تہِ چھےٚ تولان، ہاری بارِ کھۄتہٕ تہِ چھےٚ تولان۔ کتھ تارٕچ چھُنہٕ ژھٮ۪ن تہٕ لولو، تتھ تارٕچ چھُنہٕ ژھٮ۪ن تہٕ لولو۔ نازنیٖن گِنٛدان پوشن تہٕ لولو، نازنیٖن گِنٛدان پوشن تہٕ لولو۔ عالمی تس چھُ روشن تہٕ لولو، عالمی تس چھُ روشن تہٕ لولو۔ گنجہِ زُلفل ییٚلہِ پنجہِ والان، گنجہِ زُلفل ییٚلہِ پنجہِ والان۔ روبرو عاشقن نار زالان، روبرو عاشقن نار زالان۔ سُے پنجہِ کوٗنٛز کُلفن تہٕ لولو، سُے پنجہِ کوٗنٛز کُلفن تہٕ لولو۔ نازنیٖن گِنٛدان، پوشن تہٕ لولو۔ نازنیٖن گِنٛدان، پوشن تہٕ لولو آمین۔ تس چھُ روشن تہٕ لولو آمین۔ تس چھُ روشن تہٕ لولو۔ درد زردی یمب زلنی، درد زردی یمب زلنی، نوٗر پورِ کے نوٗرِ سۭتۍ پلنی، نوٗر پورِ کے نوٗرِ سۭتۍ پلنی، زردی چھکھ چشمن تہٕ لولو، زردی چھکھ چشمن تہٕ لولو۔ نازنیٖن گِنٛدان پوشن تہٕ لولو، نازنیٖن گِنٛدان پوشن تہٕ لولو آمین۔ تس چھُ روشن۔ احمد صٲبُن شہرٕ پیوٚو تمام کٔشیٖرِ تہٕ یِہُنٛد گرٕ بنیوو تِمن لوٗکن ہٕنٛدِ خٲطرٕ خاص مرکز، یِم راہِ سلوٗکٕکۍ طلبگار ٲسۍ۔ احمد صٲبن دِتۍ خۄدایہِ سٕنٛدِ آسنہٕ کہِ برکتہٕ تِم کارنامہٕ انجام زِ از تہِ چھِ لُکھ یِہٕنٛز باوتھ کران۔ احمد صٲب ٲسۍ باشرع، نماز تہٕ روزٕ دٲری ہٕنٛدۍ ٲسۍ پابند، مگر گہے ٲسۍ تِم خۄد کلٲمی کران تہٕ اہم رموٗزن ہٕنٛز ٲسۍ یِتھ کٔنۍ واشگٲفی کران۔ دپان احمد صٲب ٲسۍ شعر وننہٕ وِزِ بے خود ہی سپدان۔ اتھ منٛز ٲسۍ تجربن ہٕنٛدۍ ناگرات بربُکہٕ یِوان تہٕ تمبوٗرۍ ٲسۍ یِم مۄختہٕ پھٔلۍ ژاران تہٕ سیٖنہٕ بسیٖنہٕ توٚبرُک رٔنٛگۍ رژھراوان۔ احمد صٲبس ٲسۍ زٕ فرزند، سۄنہٕ صٲب تہٕ خالہٕ صٲب۔ یِم دۄشوے ٲسۍ مٲلۍ سٕنٛدِ آیہِ، مگر خالہٕ صٲب اوس سجادٕ نشین۔ دپان ییٚلہِ اکہِ پھِرِ احمد صٲبن خالہٕ صٲب ناد دِتھ اوٚن تہٕ دیُتنس پنُن پوژھ لاگنہٕ خٲطرٕ۔ خالہٕ صٲبس گوٚو یہِ برابر، احمد صٲبن کوٚر تبسم۔ تہٕ دوٚیمہِ صبحہٕ کیٛاہ گٔیہِ کٲم زِ بابہٕ دریا دیٖن صٲبنہِ گۄپھِ منٛز درٛایہِ گگراے ہِش اکھ توف۔ آنہِ راسے بانہِ راسے ووٚتھ۔ ماجن گٔے شُرۍ تام مٔشِتھ۔ أتھۍ منٛز کھوٚت کُستام احمد صٲبس نِش۔ احمد صٲب ٲسۍ رحمتِ حق سپٕدمٕتۍ۔ تِم آیہِ أتھۍ گامس منٛز دفن کرنہٕ تہٕ تِمن آو باضٲبطہٕ استان بناونہٕ۔ اتھ استانس پٮ۪ٹھ چھُ فی ؤریہِ از تام وۄرُس لگان۔ اتھ گامس یعنی بانڈٕ محلس چھِ از احمد بٹوٲرۍ صٲبنہِ نسبتہٕ احمد نگر ونان۔ تہٕ یہِ گام چھُ پاپرجاہ گام، ییٚمہِ کہِ مغربہِ طرفہٕ آنچار سڑکہِ کِس بٔٹھِس پٮ۪ٹھ ویرِ وارچہِ کۄچھِ منٛز احمد صٲبُن مرقد چھُ۔ احمد صٲبُن بِٹھالہٕ یا گرٕ چھُ از تہِ سُے مقام، ییٚتہِ باضٲبطہٕ سجادٕ نشینی تہٕ راہِ سلوٗکٕچ ناگہٕ جوے شدٕ مدٕ سان تریشہِ ہتٮ۪ن دٔدسہٕ ہوٚمرٲوِتھ آے چھےٚ بخشان۔ خالہٕ صٲبُن فرزند صٲبہٕ صٲب تہٕ تِہُنٛد فرزند امہٕ صٲب چھِ شٲعر تہٕ بیٚیہِ احمد صٲبنی کنہِ۔ ییٚلہِ زن خاندانُک بیٛاکھ بُزرگ، یِمن احمد صٲبہِ بٹوٲرِس نِش وۄتھنُک بیٚہنُک شرف چھُ، تِم چھِ مُنہٕ صٲب، یِم وٕنکٮ۪ن وٲنٛسٹھ ٲسِتھ تہِ پننِس بٔڑِس ببہٕ سٕنٛدٮ۪ن دۄہن پھیُر دِوان چھِ۔ احمد بٹوٲرۍ چھِ تمہِ پایِکۍ صوٗفی شٲعر، یِہُنٛد ذِکر کرنہٕ ورٲے سانٮ۪ن صوٗفی شٲعرن ہٕنٛز تٲریٖخ نامُکمل چھےٚ، تِکیازِ تِم چھِ پٔزۍ شٲعر، یِہٕنٛز قدر تہٕ منزلت از تہِ محفوٗظ چھےٚ۔ یِہٕنٛدۍ نغمہٕ از تہِ سانٮ۪ن دِلن تہٕ دٮ۪ماغن فرحت تہٕ کٲف چھِ بخشان۔ امہِ پاتھنی دِل تمبلونم، امہِ پاتھنی دِل تمبلونم۔ کتہِ تھوونم سارنٕے، کتہِ تھوونم سارنٕے۔ مٕژرٲوِتھ بیٚیہِ مَس چٲلِتھ، مٕژرٲوِتھ بیٚیہِ مَس چٲلِتھ، جلوٕ ہٲوِتھ سارنٕے، جلوٕ ہٲوِتھ سارنٕے۔ اَمہِ پاژھنہِ دِل تنبلونم۔ تیٖرِ غمزَے آم جِگرس، کینٛہہ نہٕ پرواے معشوقس۔ کینٛہہ نہٕ پرواے معشوقس، کینٛہہ نہٕ پرواے معشوقس۔ تیٖرِ غمزَے آم جِگرس، کینٛہہ نہٕ پرواے معشوقس۔ کینٛہہ نہٕ پرواے معشوقس، کینٛہہ نہٕ پرواے معشوقس۔ پار کٔری غٲلبس، پار کٔری غٲلبس۔ تیٖرِ غمزَے سارنٕے، تیٖرِ غمزَے سارنٕے۔ مٕژرٲوِتھ بیٚیہِ مَس چٲلِتھ، مٕژرٲوِتھ بیٚیہِ مَس چٲلِتھ، جلوٕ ہٲوِتھ سارنٕے، جلوٕ ہٲوِتھ سارنٕے۔ اَمہِ پاژھنہِ دِل تنبلونم۔ احمد صٲبٕنۍ فرزند خالہٕ صٲبن تہِ ہیٚژٲے شٲعری کرٕنۍ۔ تِمو ووٚن، احمد یُس پتہٕ درٛاو خالہٕ بٹہٕ وٲری، ہٲری تروے حضرت بل۔ مگر بابہٕ صٲب آو خوابس اندر تہٕ دوٚپہکھ، خالہٕ صٲب، تُہۍ کٔرِو میٲنسٕے وکھنے، تُہۍ چھِو کٲفی۔ بہرکیف، احمد بٹوٲرۍ تہِ چھُ ماباقی صوٗفی شٲعرن ہٕنٛدۍ پٲٹھۍ دُنیاچہِ بے ثبٲتی تہٕ عقبیٰ سرنہٕ کہِ مرحلُک تٲکیٖد کران۔ احمد صٲبس چھِ نظر یَلہٕ۔ سُہ چھُ نفی اثباتس وٲقف۔ نفی اثبات سر چھُم فقیرس لا الہ الا اللہ سرے، کینٛہہ نے منٛزے کینٛہہ چھُم ٲسِتھ جلوٕ تمہِ کُے ہر ذرے۔ احمد صٲب ییٚلہِ ژھٔٹِس بحرس منٛز شعر چھُ ونان، اتھ چھےٚ موسیقی پیران، اتھ چھُ رقصُک سما وۄتلان، مگر سۭتی اتھ سازن ہٕنٛدِس چُرۍگُشس تہٕ نژن ترٛاین سۭتۍ ہمکنار پرٛٮ۪تھ شعرس منٛز چھِ مۄلُلۍ دُردانہٕ ژھیٚپِتھ۔ دریا وجوٗدی ہٮ۪تھ چھُم دم، دریا شہوٗدی کتھ دپن، دریا حیٲتی چشمن، نوٗرانہٕ ہے نوٗرانہٕ ہے۔ احمد صٲب ییٚلہِ قرارس منٛز بٲتھ پران چھُ، باسان چھُ تس تام کُس تام خۄش اندام چھُ مۄہرٕ چھلہِ سۭتۍ واو کران تہٕ غٲفل ذہنٕکۍ دارِ دروازٕ چھِ رسہٕ رسہٕ تہٕ ہنہِ ہنہِ یَلہٕ گژھان تہٕ تصوف چھُ کاڈ کڑان۔ مثالے چھُ سلطان دیدنی منٛز از ہوا بیدارسے، دلس دل وُزناوان نندرِ یندراتسے۔ یوٚدوَے احمد صٲبن کُنہِ مدرسس تہٕ درسگاہس منٛز ژاٹہٕ کوٚٹھ چھُنہٕ کوٚرمُت، مگر سُہ چھُ علمِ لدنی سۭتۍ مالا مال۔ تس سٕنٛدٮ۪ن لفظن چھُ گاش، تِم چھِ علامتن، محاورن تہٕ استعارن ہٕنٛز وتھ کران۔ یہِ زن بینا دارن مویُن چھُ، پنُن أنٛدرِم ژھانٛسراونہٕ مۄکھٕ چھُ احمد صٲب عربستان، عجم، چیٖن، سیاہ پوش تہٕ لٲل مرجان ہی علامت ژٲرِتھ حسابہٕ حسابہٕ اوٕچ حقیٖقژن ہُنٛد اوف ژوف کران۔ مگر اندازٕ چھُ نیرُن تہٕ بوزن وول چھُ بوزان تہٕ دِلس چھُ نقش کھنان۔ حسنہٕ باغُک بہار دیکھو سرکار، لولہٕ باغُک بہار دیکھو سرکار، ناسوت ملکوت جبروت لاہوت، أنٛزرُن دُشوار دیکھو سرکار، احدی احمدی محمدی صمدی، ژوٚن کُنُے آشکار دیکھو سرکار۔ یا مسجدِ پننہِ اتھ اعتکافس، پوچھرس منٛز زٲوۍ یار مدنو۔ یا عشقہٕ کمٲنۍ لوے تھم محبتُک تیٖر، پوٚرُم اللہ پوٚرُم پانس تکبیٖر۔ احمد بٹوارِ سۄے چھے زندگٲنی، نازنیٖنی ہا لول مرجٲنی۔ احمد صٲبن چھِ نایہِ تہٕ پد تہِ ؤنۍمٕژ، یِمن منٛز تِہنٛدِ تجربُک مُشکہِ گۄلاب ناپان چھُ۔ احمد صٲبن چھِ نعتِ نبی تہِ ؤنۍمٕتۍ، یِہٕنٛز زبان عام مگر تجربہٕ پۄختہٕ چھُ۔ گاہے چھُ نعتس سۭتۍ سۭتۍ شاسترُک عنصر تہِ میلان۔ گنگہٕ رازٕ دیوٗ چھُم گنگہٕ بل تھانس، جان میٖلِتھ چھُم جہانس سۭتۍ۔ بہرحال، احمد صٲبنہِ شٲعری ہٕنٛدۍ وصف چھِ تیٖتیٛاہ زِ سُہ چھُ از تہِ تازٕ تہٕ یِنہٕ وٲلِس زمانس منٛز تہِ روزِ زِندٕ۔ کٲشِر چھِ نُندٕ ریٚش تہٕ لل دٮ۪دِ ہٕنٛز زبان۔ بچہٕ ہیٚچھنٲوِکھ کٲشُر بولُن تہٕ سمجھُن۔ کٲشِر چھِ سٮ۪ٹھاہ میٖٹھ زبان۔ اَتھ بٔرِو لول۔ نارٕ منٛز یار چھُم ناد لایٲنی، چھم مہربٲنی پتہٕ لارٕ۔ نارٕ منٛز یار چھُم ناد لایٲنی، چھم مہربٲنی پتہٕ لارٕ۔ نارٕ منٛز یار چھُم ناد لایٲنی۔ صوفی صدا، تحریر عبدالاحد فرہاد۔ یہِ پروگرام چھُ آکاشوانی سرینگرٕ پٮ۪ٹھٕ پرٛٮ۪تھ دۄہ صُبحس 10 بجہِ پٮ۪ٹھٕ 10:30 بجہِ تام نشر سپدان۔